أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته بشز بايز هاي سکول هنگا پرشمی مج آج مي نئمي تشمی جوانز باپت اک مضمون موبایل فونک اثرات تاتو بچو ولیو اس وچو موبایل فون سے کیا اثرات چی سائن زندگی پیٹ پیوان بہٕ تھاو اَمے یاد یِہوٚے کہِ تُہۍ ٲسِو سُکسان یِم کَلاس وٕچھان تَتھ بَچو وٕچھِو موبایل فونٕکۍ اَثرات اَتھ منٛز چھَنہٕ کانٛہہ تہِ شَک زِ ساینَسَن کٔرۍ واریاہ ترقی اَتھ منٛز چھَنہٕ کانٛہہ شَکَے کہِ ساینَسَن کٔر واریاہ ترقی اَتھ منٛز چھَنہٕ کانٛہہ شَک کہِ ساینَسَن کٔر واریاہ ترقی یہِ چھِ پوٚز کَتھ ساینَسَن کٔر واریاہ ترقی اَتھ منٛز چھَنہٕ کانٛہہ شَک کہِ واریاہ ایٖجادات کَرِ ساینَسَن کَرِ واریاہ ایٖجادات یعنی ساینَسَن بَنٲے واریاہ تِم چیٖز نٔوۍ نٔوۍ چیٖز بَنٲے کانٛہہ ایٖجاد گوٚو کانٛہہ نوٚو چیٖز وجوٗدَس اَنُن یا نوٚو کانٛہہ نوٚو چیٖز بَناوُن یہِ ساینَسَن کَرِ واریاہ ایٖجادات واریاہ نٔوۍ نٔوۍ چیٖز بَنٲے ساینَسَن پرٛٮ۪تھ کُنہِ چیٖزَس چھُ نَفع تہِ تہٕ نۄقصان تہِ تَتھو بَچو ساینَسَن بَنٲے واریاہ نٔے نٔے چیٖز واریاہ ایٖجادات کَرن مگر أسۍ چھِ اَسہِ چھِ یہِ پَتہ کہِ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ نَفع تہِ نۄقصان تہِ تَتھو بَچو أسۍ وٕچھو موبایل فون موٗجوٗب دِمو بہٕ تۄہہِ اَکھ مِثال تَتھو بَچو أسۍ وٕچھو ییٚتہِ چھِ اَسہِ مطلب أسۍ چھِ گیس کَران اِستعمال اَتھ گیسَس پٮ۪ٹھ چھِ أسۍ یُس اَسہِ دانَس پٮ۪ٹھ بَتہٕ سیُن کھٮ۪ن چٮ۪ن تیار کَرنَس اوس أسۍ یُتھُے مطلب ٹایم لَگان گَنٹہٕ واد وٕنکٮ۪نَس ییٚلہِ أسۍ وٕچھان چھِ أسۍ ییٚلہِ گیسَس گیس زالان چھِ گیسَس منٛز چھِ أسۍ یہِ گَنٹَس تیار گژھِ تہِ چھِ أسۍ تَتھ پٮ۪ٹھ 15 مِنٹَن منٛز 10 مِنٹَن منٛز تیار کَران یِم چھِ اَتھ فٲیدٕ مگر یِتھ پٲٹھۍ یہِ گیس لیٖک گژھان چھُ اللہ تعالیٰ بَچٲیِن یہِ چھُ مکان ژھٕنان زٲلِتھ یعنی اَسہِ چھُ وَنُن وۄنۍ اَتھ چھِ نَفع تہِ چھِ اَتھ چھُ فٲیدٕ تہِ مگر اَتھ چھُ نۄقصان تہِ یا یہِ گیس پھَٹان چھُ اِنسان چھُ ہٮ۪کان اَتھ جان تہِ گٔژھِتھ یعنی أسۍ وٕچھان کہِ یہِ گَنٹَن ہُنٛد یُس گَنٹَن أسۍ گَنٹہٕ واد اَسہِ لَگان اوس کھٮ۪ن چٮ۪ن تیار کَرنَس سُہ چھُ اَسہِ آز کَران مِنٹَن منٛز تیار گیسَس پٮ۪ٹھ مگر نَفع تہِ چھُ اَتھ فٲیدٕ تہِ چھُس کیٛازِ گَنٹہٕ چھِ گَنٹَن ہُنٛد کھٮ۪ن چٮ۪ن تیار مِنٹَن منٛز گژھان مگر وٕزۍ پٲٹھۍ لاپَروٲہی کوتٲہی گژھان چھِ یہِ گیس لیٖک گژھِ یا یہِ گیس پھَٹان چھِ یِم چھِ مکانَن ہٕنٛدۍ مکان ہَٹاوان یِتھَے پٲٹھۍ چھُ اَسہِ چھُ یِم ایٖجادات ساینَسَن کَرِ یِم نٔے نٔے چیٖز یِم ایٖجاد کٔرۍ نٔے نٔے چیٖز بَنٲیِن مےٚ ووٚن مطلب کہِ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ نَفع تہِ تہٕ نۄقصان تہِ یِمویو چیٖزو منٛز چھِ اَکھ چیٖز موبایل فون ساینَسَن یِم نَیہِ نَیہِ ایٖجادات بَنایہِ نٔے نٔے چیٖز بَنٲیِن تِمو بَے چیٖزو منٛز چھِ اَکھ فون سُہ گوٚو اَکھ چیٖز سُہ گوٚو موبایل فون موبایل فونَس چھِ واریاہ فٲیدٕ اِنسان ییٚتہِ آسہِ گَرِ ٲسۍتَن یا گَرِ نٮ۪بَر ٲسۍتَن 24 گَنٹَن چھِ رٲبطَس منٛز روزان تَتیو بَچو موبایل فونَس چھِ واریاہ فٲیدٕ موبایل فونَس اگر ٹھیٖک پٲٹھۍ اِستعمال کَرو موبایل فونُک غلط اِستعمال کَرو نہٕ کینٛہہ تیٚلہِ چھِ اَتھ واریاہ فٲیدٕ اِنسان ییٚتہِ آسہِ سُہ گَرِ ٲسۍتَن یا گَرِ نٮ۪بَر ٲسۍتَن 24 گَنٹَن چھِ سُہ گَرِکٮ۪ن سۭتۍ رٲبطَس منٛز روزان موبایل فون سۭتۍ چھِ اِنسان 24 گَنٹَن پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ رِشتہٕ دارَن سۭتۍ یارَن دوستَن سۭتۍ ہمساے مطلب یارَن دوستَن سۭتۍ رٲبطَس منٛز روزان تہٕ پَنٕنۍ گَرٕ والٮ۪ن سۭتۍ یا رِشتہٕ دارَن سۭتۍ یا چھُ رٲبطَس منٛز روزان یعنی مےٚ ووٚن تۄہہِ وٕنۍ موبایل فون اِنسان ییٚتہِ تہِ آسہِ یعنی یَتھ جایہِ اِنسان آسہِ سُہ گَرِ ٲسۍتَن سُہ گَرِ نٮ۪بَر ٲسۍتَن 24 گَنٹَن چھِ سُہ روزان رٲبطَس منٛز پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ پنٛنٮ۪ن رِشتہٕ دارَن سۭتۍ پنٛنٮ۪ن یارَن دوستَن سۭتۍ موبایل فون کہِ وجوٗدَس منٛز یِنہٕ سۭتۍ زَن تہِ ژھۄٹیٛاو یہِ دُنیا یعنی موبایل فون ییٚلہِ وجوٗدَس آو ییٚلہِ ایٖجاد سَپُد موبایل فون ییٚلہِ ایٖجاد موبایل فون آو کَرنہٕ تہٕ اَمہِ موبایل فون کہِ ایٖجاد سۭتۍ یہِ دُنیاہَس وجوٗدَس اَنہٕ سۭتۍ زَن تہِ ژھۄٹیٛاو یہِ دُنیا یعنی ٹایٹو بَچو بہٕ وَنو تۄہہِ
اکھ مِثال اکھ. اللہ تعالیٰ بَچٲیِن. ییٚلہِ کُنہِ جایہِ برٛونٛہمِس دورَس منٛز کانٛہہ مَران اوس, کُنہِ کٲنٛسہِ کانٛہہ رِشتہٕ دار مَران اوس, پَتہٕ سوزہَن رِشتہٕ دارَن شیٚچھۍ, گۄڈٕ اوس پٮ۪وان نَفرَس گژھُن. ییٚلہِ سُہ تَتھ جایہِ واتہِ ہے, تور واتہِ ہے اَکہِ گام بیٚکِس گامَس, اَکہِ ڈِسٹِرٛک بیٚکِس ڈِسٹِرٛکَس, ییٚلہِ یورٕ نَفر گژھِ ہے تٔمِس کوتاہ کال اوس یورٕ لَگان گژھنَس, پَتہٕ نیرہَن تِم تورٕ, اَدٕ یِوان ٲسۍ تِم مایتَس مطلب بُتھ وٕچھنہٕ خٲطرٕ یا تعزیت کَرنہٕ خٲطرٕ, یعنی گَنٹہٕ باد دۄہ تہِ اوس ہٮ۪کان اَتھ اِنَس گژھنَس لٔگِتھ. مگر تۄہہِ بَچو وٕنکٮ۪نَس ییٚلہِ یِتھ چیٖز آسان چھِ, یَکدَم چھِ فون کَران تہٕ فونَس پٮ۪ٹھ چھِ اِنفارمیشَن اورٕ یورٕ واتان تہٕ یَکدَم چھِ رِشتہٕ دار پٮ۪وان وٲتِتھ. تہٕ اِتھ کِنۍ وٕچھو زَن ژھۄٹیایہِ یہِ یا مطلب بیٚیہِ کانٛہہ کٲم چھِ آسان فون کہِ ذٔریعہٕ تہِ چھِ ہٮ۪کان آز اِنسان کٔرِتھ. آز چھِ دعوت تہِ یِوان فون کہِ ذٔریعہٕ کَرنہٕ, دعوت تہِ یِوان فونسٕے پٮ۪ٹھ کَرنہٕ. اگر کُنہِ جایہِ خاندَر آسہِ, کینٛہہ لوٗکھ چھِ تِم یِم فونسٕے پٮ۪ٹھ دعوت کَران چھِ, یِتھَے تۄہہِ چھُو پھَلٲنۍ ڈیٹَس پٮ۪ٹھ سٲنۍ دعوت. تہٕ وٕچھِو تُہۍ یِتھ پٲٹھۍ ژھۄٹیازَن یہِ موبایل فون کہِ وجوٗدَس منٛز اِنہٕ سۭتۍ ژھۄٹیازَن یہِ دُنیا. یہِ ایٖجاد چھِ اِنسٲنیت کہِ خدمتُک اہم ذٔریعہٕ. یُس یہِ موبایل فون چھُ, یہِ چھِ اِنسٲنیت کہِ خدمتُک اَکھ اہم ذٔریعہٕ. یعنی موبایل فون چھُ اِنسانَس خدمت کَرنُک اَکھ اہم ذٔریعہٕ. یعنی یہِ چھُ اِنسان سٕنٛدٮ۪ن مطلب اِنسان سٕنٛز کٲم سَہل بَناوان. مگر کینٛژَن لوٗکَن ہٕنٛدِ بُرٕ ذہنو کٔنۍ چھِ اَمیُک منفی اثرات برونٛہہ کُن آمٕتۍ. مگر کینٛہہ لوٗکھ چھِ, کینٛژَن لوٗکَن چھِ بُرٕ ذہن, کینٛژَن لوٗکَن ہٕنٛدیو بُرٕ ذہنو سۭتۍ, خراب ذہنو کٔنۍ چھِ اَمِکۍ کینٛہہ منفی اثرات برونٛہہ کُن آمٕتۍ. منفی اثرات گوٚو بُرٕ نٔتیٖجہٕ, یعنی اَمِکۍ کینٛہہ بُرٕ نٔتیٖجہٕ چھِنہٕ ہیٚتمٕتۍ برونٛہہ کُن یِنۍ موبایل فون. مگر مطلب یہِ موبایل فون چھُ اِنسٲنیت کہِ خدمتُک اَکھ اہم ذٔریعہٕ. مگر کینٛژَن لوٗکَن چھِ کٔچ ذہن, خام ذہن, بُرٕ ذہن, تِم چھِ اَمیُک تَمہِ کِنۍ چھِ اَمِکۍ منفی اثرات برونٛہہ کُن آمٕتۍ. یعنی تَمہِ کِنۍ چھِ اَمہِ موبایل فونٕکۍ مطلب نۄقصانات تہِ برونٛہہ کُن ہیٚتمٕتۍ یِنۍ. ٹاٹو بَچو, یوٚتام طلبا گٔے تعلیٖم, طالبہِ علِم وَنو أکِس, اگر زیادٕ تیٚلہِ گٔے طلبا. دَپان یوٚتام طالبہِ علمَن ہُنٛد سکوٗل بَچَن پَرِ طالبہِ علمَن, یعنی سکوٗل بَچَن پٮ۪ٹھ موبایل فونُک تعلق چھُ بَڑٮ۪ن ہٕنٛدِ مُقابَلَس منٛز. ییٖتِس کالَس سکوٗل مطلب ییٖتِس کالَس طالبہِ علمَن ہُنٛد تعلیٖم حٲصِل کَرَن والٮ۪ن یا سکوٗل بَچَن پٮ۪ٹھ چھُ موبایل فونٕکۍ تعلقات بَڑٮ۪ن ہٕنٛدِس مُقابَلَس منٛز طالبہِ علمَن پٮ۪ٹھ موبایل فونُک زیادَے منفی اثرات. یعنی یوٚتانۍ طالبہِ علمَن پٮ۪ٹھ سکوٗل بَچَن پٮ۪ٹھ موبایل فونٕکۍ تعلق چھُ تِمَن ہٕنٛدۍ مطلب بَڑٮ۪ن ہٕنٛدِس مُقابَلَس منٛز چھِ طالبہِ علمَن پٮ۪ٹھ موبایل فونٕکۍ زیادَے منفی اثرات. یعنی ییٖتِس کالَس طالبہِ علمَن تعلیٖم حٲصِل کَرَن والٮ۪ن یعنی سکوٗل بَچَن پٮ۪ٹھ موبایل فونٕکۍ تعلقات چھِ, تِم چھِ بَڑٮ۪ن ہٕنٛدِس مُقابَلَس منٛز طالبہِ علمَن پٮ۪ٹھ موبایل فونٕکۍ زیادَے منفی اثرات. یعنی بَڑٮ۪ن ہٕنٛدِس مُقابَلَس منٛز چھِ موبایل فونٕکۍ اثرات طالبہِ علمَن پٮ۪ٹھ زیادَے منفی, یعنی زیادَے نۄقصان دہ ثٲبِت سَپدمٕتۍ. بُرٕ اثرات پٮ۪وان, یعنی بَڑٮ۪ن ہٕنٛدِس مُقابَلَس منٛز چھِ طالبہِ علمَن یا لۄکٹٮ۪ن بَچَن موبایل فونٕکۍ زیادَے مطلب بُرٕ نٔتیٖجہٕ, بُرٕ اثرات پٮ۪وان. اَتھ منٛز چھَنہٕ کانٛہہ تہِ شَک زِ طٲلبہِ علم چھُ مَدرَسَس تہٕ کالجَس دوران پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ رٲبطَس منٛز روزان. ٹاٹو بَچو, اَتھ منٛز تہِ چھَنہٕ کانٛہہ شَک کہِ طٲلبہِ علم چھُ مَدرَسَس دوران, یعنی مَدرَس گوٚو سکوٗلَس دوران یا کالجَس دوران پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ رٲبطَس منٛز روزان. یہِ تہِ چھَنہٕ غلط کیٚنٛہہ. یعنی طٲلبہِ علم سکوٗل بَچہِ چھِ آسان سکوٗل یا کالیج, سُہ تہِ چھُ پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ رٲبطَس منٛز, یعنی پنٛنٮ۪ن گَرٕ والٮ۪ن, تٔمِس چھِ گَرِکۍ فون کَران یا سُہ چھِ گَرِکٮ۪ن فون کَران, تہٕ یِتھ پٲٹھۍ چھِ تِمَن پانہٕ ؤنۍ رٲبطہٕ روزان. یَتھ منٛز چھَنہٕ کانٛہہ شَک. یِتھ پٲٹھۍ چھِ گَرٕ والٮ۪ن ہٕنٛز پریشٲنی کَم گژھان.
یِتھ پٲٹھۍ چھِ گَرٕ والٮ۪ن ہٕنٛز پریشٲنی کَم گژھان، تِم تِمَن فون کَران چھِ چاہے بَچہِ کَرِ گَرِکٮ۪ن فون یا گَرِکۍ کَرنَس فون، تہٕ گَرِکٮ۪ن چھِ پریشٲنی ژَلان میون بَچہِ چھِ سیف، مگر کینٛہہ طٲلبہِ علم چھِ گَرٕ والٮ۪ن علاوٕ باقٕیَن لوٗکَن سۭتۍ تہِ رٲبطہٕ بَڑاوان، مگر کینٛہہ طٲلبہِ علم چھِ تِم یِم گَرٕ والٮ۪ن علاوٕ باقٕیَن کینٛژَن لوٗکَن سۭتۍ رٲبطہٕ بَڑاوان چھِ، کینٛہہ طٲلبہِ علم چھِ تِم یِم گَرِکٮ۪ن وَرٲے گَرِکٮ۪ن علاوٕ باقٕیَن کٲنٛسَن لوٗکَن سۭتۍ پَنٕنۍ تعلُقات بَڑاوان چھِ، پَنُن رٲبطہٕ تھاوان چھُ، ییٚمہِ کِنۍ کینٛہہ بُرٕ لوٗکھ یِمَن ہٕنٛدِس خام ذہنَن ہٕنٛدِ وجہ سۭتۍ یِمَن طٲلبہِ علمَن پنٛنِس زالَس منٛز پھَسٲوِتھ یِمَن ہٕنٛز زِندگی ضایع یا خراب کَران چھِ۔ ٹاٹھو بَچو یِتھ کِنۍ چھُ یِم مطلب گَرِ والٮ۪ن سۭتۍ چھِ بَچہِ روزان رٲبطَس منٛز، اَتھ چھِنہٕ کانٛہہ شک، مگر کینٛہہ لوٗکھ کینٛہہ بُرٕ لوٗکھ چھِ یِمَن بَچَن، یِمَن بَچَن چھِ آسان خام ذہن، اوٚچ ذہن، یِمَن بَچَن چھُ یِم بَچہِ چھِ مطلب کینٛہہ یِم بَچہِ چھِ گَرِکٮ۪ن علاوٕ، یِم طٲلبہِ علم چھِ گَرِکٮ۪ن علاوٕ بیٚیہِ کینٛژَن لوٗکَن ہٕنٛدِ لوٗکَن سۭتۍ رٲبطہٕ تھاوان، رٲبطہٕ بَڑاوان، تہٕ ییٚمہِ کِنۍ ییٚمہِ سۭتۍ یا ییٚمہِ کِنۍ یِم بُرٕ لوٗکھ یِمَن کینٛہہ بُرٕ لوٗکھ یِمَن بَچَن چھِ خام ذہن آسان، کوٚش ذہن آسان، یِم چھِ اَمہِ خام ذہن یا کوٚش ذہن آسنٕکۍ وجہ سۭتۍ یِمَن طٲلبہِ علمَن پنٛنِس زالَس منٛز پھَساوِتھ یِمَن طٲلبہِ علمَن ہٕنٛز زِندگی ضایہِ کَران۔ ٹاٹھو بَچو اَمہِ علاوٕ چھِ کٔٹۍ کورِ واریاہ قٕسمٕکٮ۪ن بُرٲیِن منٛز پھَسان، اَکھ گوٚو نہ کینٛہہ لوٗکھ چھِ یِمَن یِہٕنٛدٮ۪ن بُرٕ ذہنَن مطلب بُرٕ ذہنَن ہٕنٛدِ وجہ سۭتۍ یِمَن طٲلبہِ علمَن پنٛنِس زالَس منٛز پھَسٲوِتھ یِمَن طٲلبہِ علمَن ہٕنٛز یِمَن سکوٗل بَچَن ہٕنٛز زِندگی ضایہِ کَران۔ بیٛاکھ گوٚو اَمہِ علاوٕ چھِ کینٛہہ کٔٹۍ کورِ واریاہَن قٕسمَن ہٕنٛزَن بُرٲیِن منٛز پھَسان، یعنی اَمہِ علاوٕ چھِ کینٛہہ کٔٹۍ کورِ یِمَن طٲلبہِ علمَن ہٕنٛزِ یِمَن مطلب کٔٹۍ کورِ واریاہَن قٕسمَن ہٕنٛزَن بُرٲیِن منٛز تہِ پھَسان چھُ، تہٕ پَنٕنۍ زِندگی تہٕ کِردار تَباہ کَران کٔرِتھ چھِ پنٛنِس مٲلِس ماجہِ تہٕ معاشرَس۔ دَپان اَمہِ علاوٕ ہَسا چھِ کینٛہہ کورِ تہٕ کٔٹۍ واریاہ قٕسمَن ہٕنٛزَن بُرٲیِن منٛز پَنٕنۍ زِندگی تہٕ کِردار تَباہ کٔرِتھ پنٛنِس مٲلِس ماجہِ تہٕ پنٛنہِ مٲلِس ماجہِ تہٕ معاشرٕ گوٚو سماج خٲطرٕ پریشٲنی بَنان۔ دَپان سماج گوٚو مطلب یَتھ أسۍ وَنان چھِ سوسایٹی، تہٕ دَپان اَمہِ سۭتۍ ہَسا چھِ أمِس پنٛنِس مٲلِس ماجہِ تہٕ پنٛنہِ معاشرٕ خٲطرٕ چھِ یِم پریشٲنی پٲدٕ کَران، یعنی پریشٲنی بَڑان، مگر جان بَچہِ تہٕ ذِمہٕ دار بَچہِ چھِ موبایل فون ٲسِتھ تہِ اَمہِ کیو بُرٕ نٔتیٖجو نِش بَچان، مگر یِم بَچہِ جان آسَن، یِم بَچہِ اَصٕل آسَن، ذِمہٕ دار بَچہِ یِم آسَن، یِم سونٛچَن وٲلۍ بَچہِ چھِ آسان، تِم چھِ موبایل فون آسنہٕ باوجوٗد، یعنی موبایل فون چھُ تِمَن نِش آسان، مگر تمہِ پَتہٕ تہِ چھِ تِم پَنُن پان اَمہِ کیو بُرٕ نٔتیٖجو نِش بَچاوان، یعنی تِم چھِ اَمہِ موبایل فون کہِ بُرٕ نٔتیٖجو نِش بَچان۔ ٹاٹھو بَچو یِم ٲسۍ اَسہِ موبایل فونٕکۍ اَثرات سانہِ زِندگی پٮ۪ٹھ، کیٛاہ اَثر چھُ موبایل فون ترٛاوان تہٕ اَسہِ کِتھ پٲٹھۍ پَزِ موبایل فون اِستعمال کَرُن۔ موبایل فون چھِ اَکھ اَہم چیٖز اَکھ سانہِ زِندگی ہُنٛد، مگر اَمیُک اِستعمال کِتھ پٲٹھۍ چھُ کَرُن، تہٕ یِہوٚے کٔر اَسہِ آزٕ زانکٲری حٲصِل۔ ٹاٹھو بَچو آز گٔے یِژٕے ہَن، اِنشاء اللہ پَگاہ لیکھو أسۍ بیٛاکھ مضموٗن، توٚتام ٲسِن اِجازت تہٕ بِہِو اللہ تعالیٰ حوالہٕ۔ اللہ تعالیٰ کٔرنو پَنٕنۍ حِفاظت، تھٲینو بہٕ صحیح سلامت تۄہہِ تہِ تہٕ مےٚ تہِ، تہٕ بِہِو اللہ تعالیٰ حوالہٕ۔ باقٕے اللہ حافِظ۔